सोन लड़न वोल लश्कर वुकन पहाड़स पे चूर बिहत क्या सही हैसियत दजालस सत लड़नच नबी पाक सल्लल्लाहु अलैहि वसल्लम गोडे फरमोमुत तुम हेक्यो दजालस बिल्कुल पूछित कहें तुम हेक्यो सह कत्ल कर तवे सोन लश्कर पहाड़स पे चूर बिहत नबी पाक सल्लल्लाहु अलैहि वसल्लम फरमो तम वज खो तुम पहाड़स पे तौर वात दजाल कहें चलो बह दिमे तमन नश नजर मगर मेहरबानी कर अगर दजाल यथ गामस मन नीर जन मेहरबानी कर नबर कहें। ठीक बह बेम अंदर नेर पहाड़स पे खस तौर हते े वह अंदर बिहत े पै सैनिस गामस मज कुछ आमुत आज ना मे पै कुछ आमुत आज आमुत सोन खुदा सैनिस गामस मज क्या बकवास करान खुदा कित कन यी खुदा हेर सह कित कन यी गामस मज पत कर सोद लुकन सत कथ हते मा मोन बेहवान नेर तो नबर सह फलान जाए ग्राउंडस मज नेर गस तत दुनिया लुक तमस तमाश वुचान सह करा मुर्दन जिंद सह आसमानस दिवान हुकुम तो रूद वसा सह दिवान जमीनस हुकुम तो फसल खसान तम कोर मोन बड़ मोल मोज जिंद यम आज ब्रो 50 वरी ममत सह मोन खुदा मे ओन तमस पे ईमान सह त्रा मे जनतस पोज छका वनान नत क्या अपुज वन या नेर गस तो पाने नेर दे तो पाने नजर नेर वुच पन्नो अच्छो सह हेक्या मेनिस मालिस माज जिंद करित आराम सान मालिस माज क्या जिंद सह वन तमस मोन बड़ बब करतन जिंद मोन जद बड़ बब सह कर तमामन जिंद बे इत वनक ना तमस जमीन मज खाल सह खाल सह वनक तमस आसमान पे त्रा रूद तो रूद पेवान नेर वुच तत जबरदस्त मज यवान बे वुचक पन खुदा क्युत दीदार करक मे वन मगर खानदारन पन दोपन सह दजाल नबर नेरा कहें बह क्या कर बह नेरा नबर कि ना हते कोर ने दजाल सह खुदा सोन मे ओन तमस पे ईमान नेर अन जल्दी तमस पे ईमान अदे गसा कामयाब ठीक अद क्या बह नेर नबर बह दिम नजर सह क्या करान सह क्युत सह कुस छुक हते तावन दी े वन कुस छुक च वन कुस छुक न बह चोन खुदा यम बनौनक सोरे कह कर वन मे कर क्या बह कर ती न बह मान सह खुदाई बह कित कन मान मानक न इत कन बह खुदा चोन ठहर बह हावे ऐ वो पन जहनम तो जन्नत इथे कन रोज गोड हावे बह पन जहनम हतस बह कत वसस हते खुदा ये नारी नार ओ ये सरसी नार ओ ये जहनम मे कड़स नबर यम जहनम मज मे कड़स नबर यम जहनम मज वुच ता वो जहनम ठहर वह हावे बह जन्नत ओह ओह ये कोता खूबसूरत ओह खुदाया यह पज पे जन्नत ओतम होयम जहनम वो होयम जन्नत पनुन यह वाकई खुदा मोन तेल कत हाय यह जन्नत तो जहनम बान अमिस पे ईमान वाह वाकई हो से जन्नत तो जहनम मे चुक मोन खुदाई तल आसमानस मन रूद बरसाव रूद पेन वुकन बह वुच ओ आसमाना रूद त्राव जल्दी ओ वाह रूद तो पे कुस मजो मज रूदस मज मे कर चान सारे मुराद पूरा वो मान खा मे पन खुदाई कि वन तक न मानान च कर मे लास्ट ख्वाहिश पूरा अति मानस पन खुदाई बह वन चोन लास्ट ख्वाहिश क्या बह कर सह पूरा मे बोध च मुर्दे तो करा जिंद तल मोन मोल कर जिंद अगर सह वन वाकई यह खुदाई तेल मानत बह ये मोन मोल करहन जिंद बस युतिया यह लकट ख्वाहिश ठहर बह कर चोन मोल जिंद ओ यम सिंद माल्या जिंद गस यम कब्र मज वत जल्दी यमस वन पाने बह कुस छुस बह अम सुंद खुदाई किन बह कुस छुस हतो खुदाया शुक्र चोन मोन मोल कोर यम जिंद ओ खुदाया चुक मोन खुदाई पापा लज सया बलाई ओ गुबर मोन वाकई यह चोन खुदाई अम पे आन ईमान यह दजाल वजाल कहें यह खुदाई सोन अम कोरनस बत जिंद सान अमिस पे ईमान गुबर मोन आन अमिस पे ईमान बह ऐ वनान वुच अम कित कोरनस बह जिंद नत कर बह गुजरामुत ठीक पापा बह आन अमिस पे ईमान बह मन तहज कथ शाबाश गुबर मोन शाबाश असल करक हे कुरी वह छका माना बह चोन खुदाई तेल माना छका अहन आ मे ओन ऐ पे ईमान च मोन खुदाई मे मोन वो दिल सत हते कुत गमच बह अत पे ान परेशान कोरथस अथे बोज मे आज योर दजाल आमुत कुत गयक
ہے کیٛاہ حظ چھُکھ ژٕ وَنان دجال تٔمِس مہ حظ وَن دجال سُہ حظ چھِ میون خۄدا مےٚ حظ اوٚن تٔمِس پٮ۪ٹھ ایٖمان سُہ نہ حظ چھِنہٕ دجال وجال کِہیٖنۍ سُہ حظ چھِ چون خۄداے تہِ تہٕ میون تہِ ہے ژٕ مے چھی گٲڑۍ گٔمٕتۍ خراب ژٕ کیٛاہ بکواس لٔجِکھ یہِ کَرنہِ ژٕ مے سمکھایَکھ تٔمِس اَدٕ کیٛاہ بہٕ حظ سمکھایَس تٔمِس تٔمۍ حظ ہوو مےٚ جنت تہِ تہٕ جہنم تہِ یُتھُے حظ تٔمۍ آسمانَس دیُت حُکُم تہٕ روٗد حظ پیوٚو بیٚیہِ حظ ساروِیو منٛز بٔڑ کَتھ تٔمۍ حظ کوٚر میون مول موج تہِ زِندٕ ہاے افسوٗس ہاے افسوٗس ہتا یہِ کُس یہِ تاوَن چھِ پانَس ژھُنمُت مےٚ وَنیٛومَے گۄڈٕنٮ۪تھٕے سۄ چھِ دجال یُس ژےٚ تٔمۍ ہونے جنت تہٕ جہنم سۄ ٲسٕے نقلی یُس بیٚیہِ تٔمۍ آسمان پٮ۪ٹھ برسونَے روٗد سۄ ٲسٕے ژےٚ اللہ تعالیٰ سۭتۍ ازمٲیِش کَرٕنۍ بیٚیہِ چھَکھ نَے ژٕ وَنان تٔمۍ کوٚر میون مول موج زِندٕ ییٚلہِ پَتہٕ ووٚنُتھ ژےٚ مول ووٚتھ قبرِ منٛز تٔمۍ کٔر مےٚ سۭتۍ کَتھ سُہ اوس نہٕ چون مول اَصلی کِہیٖنۍ سُہ اوس اَصلی شیطان کیٛازِکہِ نبی پاک صلی اللہ علیہ وسلمو فرموو گۄڈٕنٮ۪تھٕے دوٚپُکھ اگر سُہ مردَس کٔرِو زِندٕ سُہ آسہِ نہٕ واقعی تُہُنٛد مردٕ کینٛہہ سُہ آسہِ اَصلی شیطان سٕنٛز شیطانَن آسہِ کٔرمٕژ چٲنِس مٲلۍ سٕنٛز شکل اختیار پَتہٕ ووٚنَے تٔمۍ ژےٚ أمِس پٮ۪ٹھ اَن ایٖمان ہاے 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 ژٕ گٔیَکھ تباہ تہٕ برباد ژےٚ کٔرِنۍ وۄنۍ اللہ تعالیٰ زٕہٕنۍ معاف وۄنۍ کیٛاہ کَرَکھ وۄنۍ اگر ژٕ توبہٕ تہِ کَرَکھ توتہِ گٔژھِنۍ معاف ہاے خۄدایا یہِ کُس تاوَن ژھُنُتھ ہَتَے یہِ کیٛاہ چھِ کوٚرمُت پانَس مےٚ کیٛاہ حظ کوٚر تیٚلے مےٚ نہ حظ کَرنوو خۄداے تہِ نہٕ معاف کِہیٖنۍ مےٚ حظ اوٚن دجالَس پٮ۪ٹھ ایٖمان ہے خۄدایا مےٚ کَرَس باپ ژےٚ کٔرِنۍ خۄداے وۄنۍ ہرگِز تہِ نہٕ معاف کِہیٖنۍ کیٛازِکہِ یُتھُے بَجہِ نِشٲنی نیران پَتہٕ یُس توبہٕ کَرِ تٔمۍ سُنٛد توبہٕ گژھِ نہٕ قبوٗل کِہیٖنۍ دجال سُنٛد نیرُن چھُ گۄڈٕچ بٔڑ نِشٲنی قیامتہِ ہٕنٛز پَتہٕ تَمہِ پَتہٕ گژھِ نہٕ وۄنۍ توبہٕ قبوٗل ژےٚ کٔرِنۍ وۄنۍ اللہ تعالیٰ معاف کِہیٖنۍ ژےٚ ووٚنُتھ وۄنۍ تٔمسٕے پٮ۪ٹھ ایٖمان ہے میٛانہِ خۄدایا وٕنکٮ۪ن چھُس بہٕ یَتھ جٔزیٖرَس پٮ۪ٹھ پھسیومُت وۄنۍ کوٚت گژھٕ بہٕ ییٚتہِ چھُنہٕ ناو تہِ نہٕ کِہیٖنۍ یَتھ منٛز بہٕ اَپور تَرہاو ہے خۄدایا مےٚ کَر تہٕ ژٕے مَدَتھ وۄنۍ کینٛہہ ییٚمہِ جٔزیٖرٕ پٮ۪ٹھ کَڑتَم نٮ۪بر مےٚ نہِ تہٕ خۄشکَس پٮ۪ٹھ کیٛازِ میٛانہِ بنٛدا ژےٚ کوٚرتھَسا بہٕ یاد ہے کُسے چھُکھ ہے ژٕ کُس چھُکھ ہتو میٛانہِ بنٛدا کیٛاہ گٔے ژےٚ پَنُن خۄداے چھان نا پیشوا بہٕ چھُس چون خۄداے چون رۄب ییٚمۍ ژٕ بنوونَکھ ہتو کَر بکواس بنٛد ژٕ کیُتھ خۄداے گٔیَکھ پٲدٕ خۄداے چھِ بے شک ہر جگہ موٗجوٗد مگر سُہ چھِنہٕ یِتھ کٔنۍ یِوان ظٲہری روٗپَس منٛز کِہیٖنۍ ژےٚ چھِ ییٚکیٛاہ ڈٮ۪کَس لیکھِتھ بوٚڑ کٲفِر ژٕ چھُکھ کٲفِر ژٕ چھُکھ دجال بہٕ اَنہٕ نہٕ زٕہٕنۍ ژےٚ پٮ۪ٹھ ایٖمان ژٕ چھُکھ دجال اگر نہٕ ژٕ مےٚ پٮ۪ٹھ اَنَکھ ایٖمان بہٕ ژھٕنَکھ ژٕ قتل کٔرِتھ اگر ژٕ مےٚ پٮ۪ٹھ اَنَکھ ایٖمان یہِ ژٕ وَنَکھ بہٕ کَرٕ تی مگر اگر نہٕ ژےٚ اوٚنُتھ تیٚلہِ روز مَرنہٕ خٲطرٕ تیار او کٲفِر دجالا ژٕ ژھٕن تہٕ مےٚ مٲرتھٕے بہٕ کَرٕ مَرنٕے برداش مگر ژےٚ پٮ۪ٹھ اَنہٕ نہٕ بہٕ زٕہٕنۍ ایٖمان ژےٚ چھِ ڈٮ۪کَس پٮ۪ٹھ بوٚڑ کٲفِر لیکھِتھ کَر مےٚ قتلٕے ژھوٚن مےٚ یہِ نفر مٲرِتھ وۄنۍ کَرَن بہٕ یہِ بیٚیہِ زَن بہٕ وٕچھِ اَنیٛا مےٚ پٮ۪ٹھ ایٖمان ہو بچا ژٕ کوٚرمَکھ مےٚ قتل پَتہٕ کوٚرمَکھ بیٚیہِ زِندٕ وۄنۍ چھُکھا اَنان مےٚ پٮ۪ٹھ ایٖمان بہٕ چھُس چون خۄداے او کٲفرا ہرگِز نہٕ بہٕ اَنہٕ نہٕ ژےٚ پٮ۪ٹھ زٕہٕنۍ ایٖمان اوٚتام ما گژھِ ہے مےٚ کینٛہہ گڑبڑ بہٕ ما ڈلہٕ ہاو بہٕ ما اَنہٕ ہا ژےٚ پٮ۪ٹھ ایٖمان مگر وۄنۍ گوٚو مےٚ پوٗرٕ شک ژٕے چھُکھ دجال کیٛازِکہِ نبی پاک صلی اللہ علیہ وسلمو چھِ فرمومُت دجال کَرِ أکِس شخصَس قتل پَتہٕ کَرٮ۪س بیٚیہِ زِندٕ پَتہٕ ہیٚکہِ نہٕ سُہ دجال تٔمِس دُبارٕ قتل کٔرِتھ کِہیٖنۍ بے شک سُہ شخص چھُس بٕے بہٕ چھُس اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان اَنان پنٛنِس خۄدایَس پٮ۪ٹھ میون رۄب چھُ میون اللہ بَس ژٕ چھُکھ دجال ژٕ چھُکھ نہٕ خۄداے کِہیٖنۍ ژٕ ہٮ۪کَکھ نہٕ مےٚ وۄنۍ مٲرتھٕے چون دمٕے چھِنہٕ مےٚ وۄنۍ مارُن اچھا گوٚو ژےٚ لٔجی سٲرٕے حقیٖقت پاے تیٚلہِ بہٕ چھُس بیا دجال تٕہٕنٛز حیثیتٕے چھِنہٕ مےٚ پوشُن تُہۍ اگر سٲری لُکھ سَمیو نا توتہِ ہیٚکِوُن مےٚ قتل کٔرِتھ مےٚ ہیٚکہِ اَکُے نفر قتل کٔرِتھ سُہ گوٚو عیٖسیٰ علیہ السلام بَس بیٚیہِ ہیٚکہِ نہٕ مےٚ کٕہٕنۍ قتل کٔرِتھ ییٖتِس سُہ وَسہِ تیٖتِس پھٔہلاو بہٕ پَنُن فِتنہٕ سٲرسٕے بیا بہٕ چھُس سٮ۪ٹھاہ پریشان میٛٲنۍ زنان چھِ راتھ سۄ ٲس گَرِ تہٕ سُہ چھِ نٮ۪بر درٛامٕژ سُہ چھِ گٔمٕژ دجالَس نِش تہٕ تٔمۍ چھُ اوٚنمُت تٔمِس پٮ۪ٹھ ایٖمان سُہ چھِ دجالَن پوٗرٕ ڈٲجمٕژ بہٕ چھُس سٮ۪ٹھاہ پریشان وۄنۍ کیٛاہ کَرو أسۍ ہٮ۪کو نہٕ دجالَس سۭتۍ لٔڑِتھ تہِ نہٕ کِہیٖنۍ باے میٛانیٛا أسۍ ہٮ۪کو اَکُے چیٖز کٔرِتھ أسۍ کَرو وۄنۍ اللہ تعالیٰ ہَس کُن دُعا سُہ سوٗزِن عیٖسیٰ علیہ السلامَس جلدی تہٕ دجالَس کٔرِنۍ سُہ قتل کیٛازِکہِ سٲنۍ قُوَتٕے چھِنہٕ دجالَس سۭتۍ لَڑنَس باپَتھ مےٚ تھٲو پَنٕنۍ زنان رَزو سۭتۍ گٔنڈِتھ ژےٚ چھُنہ سُہ حدیٖث بوٗزمُت أڑۍ مومِن تھاوان رَزو سۭتۍ پنٛنٮ۪ن زنانَن گٔنڈِتھ کیٛازِکہِ تِم گژھن دجال سٕنٛدِس فِتنَس منٛز نَتہٕ مے کوٚر اَصٕل مےٚ تھٲو پَنٕنۍ زنان رَزوٕے سۭتۍ گٔنڈِتھ سُہ درٛاے نہٕ نٮ۪بر بِلکُل کِہیٖنۍ تٔمۍ سُنٛد ایٖمان بچاو ہاے اَفسوٗس مےٚ تہِ آسہِ ہے پَنٕنۍ زنان تھٲومٕژ گَرِ گٔنڈِتھ ہاے ہاے خۄدایا سُہ گٔے ایٖمان نِش تہِ وۄنۍ چلو وۄنۍ کیٛاہ کَرو وۄنۍ چھِ تیٚلہِ دُعاے کَرُن اللہ تعالیٰ سوٗزِن جلدی عیٖسیٰ علیہ السلامَس سُہ کَرِ دجالَس جلدی قتل نَتہٕ پھٔہلایہِ سٲرسٕے پَنُن فِتنہٕ أمۍ سُنٛد فِتنہٕ چھِ خطرناک واریاہ زیادٕ خراب ہتو وَنا عیٖسیٰ علیہ السلام چھُ ووٚتھمُت بایا میون وقت مۄکلیٛاو تیٚلہِ بہتر چھُ وۄنۍ ژَلُن ژٕ ژھٕنۍ شوٹھۍ قتل کٔرِتھ بہتر چھُ ژَلُن میون ٹایم مۄکلیٛاو ختم ٹاٹا باے باے